آز آو بیٛاکھ اکھ مُلٲزِم رِشوت کِس اِلزامس منٛز حض گِرفتار کرنہٕ۔ سُہ کُس چیٖز چھُ یُس یِمن یہِ رِشوت رٹنہٕ خٲطرٕ مجبوٗر چھُ کران؟ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش، بیٚیہِ لیکھزیو کمنٹن منٛز پانہٕ پنٕنۍ راے۔ اگر اکھ مُلٲزِم، ییٚمِس 30,000، 40,000، 50,000، 60,000، 70,000، یوٚتتھ تامتھ کہِ اڑٮ۪ن چھِ لچھ کھۄتہٕ تہِ زیادٕ تنخواہ، مگر تمہِ پتہٕ تہِ چھِ یِم یوٗتاہ تنخواہ ٲسِتھ 2,000، 3,000، 5,000 رۄپیہِ رِشوت رٹان اور پنٕنۍ یُس یِمن حلالٕچ کمٲے چھِ، تتھ تہِ چھِ پتہٕ یِم حرام بناوان۔ اگر یِم اکہِ لٹہِ سونٛچہن کہِ کوتاہ عنایت چھِ اللہ تعالیٰ سٕنٛز کہِ اسہِ دِژٕن کُرسی، اسہِ دِژٕن عزتٕچ روزی، مگر تُہۍ وٕچھِو یِمو 500 خٲطرٕ، 1,000 خٲطرٕ یا 2,000 خٲطرٕ کیٛاہ چھِ یِم پننِس عزتس گِنٛدان۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ یُتھُے پتہٕ یِم 2,000، 5,000 رۄپیہِ یِمن چندس آسن گژھان، پتہٕ چھِ یِم یِموٕے پونٛسو منٛز عیالس خٲطرٕ کیلہٕ درجن نِوان، سنگتر درجن نِوان، ماز کِلوٗ نِوان، اور یہِ حرامٕچ کمایہِ ہُنٛد یُس یہِ رِزق چھُ، یہِ رِزق چھِ پتہٕ یِم پننِس عیالس کھیاناوان۔ افسوٗس چھُ أہنٛدِ باپتھ، افسوٗس چھُ أہنٛدِ باپتھ۔ کتھ عزتس چھِ یِم پانس بے عزتی کرناوان، کتھ حلال روزی چھِ یِم حرام بناوان کینٛژو پونٛسو ہٕنٛدِ خٲطرٕ۔ اور پتہٕ وٕچھِو، یُتھُے پتہٕ أہنٛدۍ شُرۍ آسن بوزان، یُتھُے أہُنٛد عیال آسہِ بوزان کہِ سون رشتہٕ دار، چاہے پتہٕ سُہ مول چھا، بوے چھا، خاندار چھا، سُہ آو رِشوت کِس اِلزامس منٛز رٹنہٕ۔ تُہۍ وٕچھِو تِمن کُس رسوٲیی آسہِ گژھان۔ یہِ نفر گژھِ یہِ سونٛچُن کہِ اللہ تعالیٰ ہن دیُت مےٚ عزتٕچ کُرسی، اللہ تعالیٰ ہن دِژ مےٚ عزتٕچ روزی، اللہ تعالیٰ ہن دیُت مےٚ عزتُک روزگار۔ اتھ پزِ مےٚ رٲچھ کرٕنۍ، مےٚ پزِ حلال طور طریٖقس منٛز کٲم کرٕنۍ، ایٖماندٲری سان کٲم کرٕنۍ، تاکہِ میون یہِ عزت یُس مےٚ اللہ تعالیٰ ہن بخُش، یہِ روزِ ہمیشہِ خٲطرٕ برقرار۔ اور بیٚیہِ یُس مےٚ ذِمہٕ دٲری چھِ آمٕژ دِنہٕ، ییٚمہِ کُرسی ہٕنٛز ذِمہٕ دٲری، یہِ گژھٕ ہا بہٕ حق حلال پٲٹھۍ نکھٕ والُن، تاکہِ روزِ محشرس منٛز آسہِ نہٕ مےٚ پکڑ کینٛہہ کہِ مےٚ کوٚرا یتھ کُرسی سۭتۍ انصاف کِنہٕ نہ۔ وُنہِ تہِ چھِ وقت، یِم تہِ آفسس منٛز کُنہِ تہِ جایہِ، کُنہِ تہِ عہدس پٮ۪ٹھ بِہِتھ چھِ، وُنہِ تہِ چھِ وقت۔ سمجھو، اور اگر تۄہہِ منٛز یہِ لت چھِ، رِشوت رٹنُک عادت چھِ ژامُت، ترٛٲیِو۔ کیٛاہ پتہ کہِ پگاہ ما آسہِ تٕہٕنٛز نیوٗز تہِ، کیٛاہ پتہ پگاہ ما آسہِ تٕہٕنٛز بٲرۍ تہِ۔ اللہ تعالیٰ دِیِن سارنِیَن ایٖماندٲری سان کٲم کرنُک توفیٖق، حلال رِزق کماونُک توفیٖق۔ آمیٖن۔